اور ییٚتھۍ رجبہٕ کِس رٮ۪تس منٛز آو سُہ اکھ واقعہ پیش، یُس نہ تمہِ برونٛٹھ اوس پیش آمُت، نہ یی تمہِ پتہٕ پیش، نہ یی تمہِ پتہٕ۔ اور سُہ واقعہ آو صرف أکسٕے صاحبس سۭتۍ پیش، حضرت رسول اکرم صلی اللہ علیہ وسلم، یتھ أسۍ معراج ونان چھِ۔ کیٛاہ؟ امہِ برونٛٹھ یِم انبیاء علیہم الصلوۃ والسلام تشریف چھُ اوٚنمُت، معراج جسمٲنی کوٚر نہٕ کٲنٛسے۔ روحٲنی اعتبار چھِ آسان اولیاء کرام تہِ خبر کوٚت کوٚت وٲتمٕتۍ۔ انبیاء علیہم الصلوۃ والسلام ہٕنٛز چھَنہٕ کتھے، مگر مع الجسد کیٛاہ؟ فقط حضرت رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کیٛاہ وجوہات چھِ؟ قرآن پاکن فرمو پانے، "لِنُرِیَهُ مِنْ آیَاتِنَا لَقَدْ رَأَىٰ مِنْ آیَاتِ رَبِّهِ الْكُبْرَىٰ۔" معراج برونٛٹھ ییٚلہِ بیان ٲسۍ فرماوان رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ لوٗکن فرماوان، "اے لوٗکو، مےٚ نِش آیہِ وحی، مےٚ نِش آیہِ۔" کیٛاہ آیہِ وحی؟ کہِ جنت چھُ، جنتس منٛز چھِ نعمژٕ، جہنم چھُ، جہنمس منٛز چھُ عذاب۔ مےٚ آیہِ وحی، ستھ چھِ آسمان، کُرسی چھُ، عرشِ مجید چھُ، عرشِ سدرۃ المنتہیٰ چھُ۔ یہِ ہسا آو اَسہِ نِش پیغام، یہِ آو اَسہِ نِش۔ اور یقیٖن اوس تِمن، گوٚژھُکھ نہ آسُن۔ یہِ گوٚو علم الیقیٖن۔ کیٛاہ گوٚو؟ علم الیقیٖن۔ یقیٖنس چھِ ترٛےٚ درجہٕ۔ کٔژ؟ قرآنِ مجیدس منٛز چھِ یِم ترٛٮ۪شوَے۔ علم الیقیٖن گوٚو کُنہِ چیٖزٕچ پژھ آسٕنۍ، مگر دلیٖل کیٛاہ آسہِ تَمِچ؟ کتھ بُنیادس پٮ۪ٹھ چھُ پژھ تہٕ یقیٖن؟ علمہٕ کِس بُنیادس پٮ۪ٹھ۔ کتھ؟ یِتھ کٲٹھۍ أکِس اِنسانس معلوٗم چھُ، ییٚتٮ۪تھ چھِ یہِ جامع مسجد شریٖف، بوٗزمُت اوسُن خبر کۭتیاہ لٹہِ۔ کُنہِ ساتہٕ چھُ اخبارس منٛز تہِ آسان کُنہِ مسجد ہُنٛد تذکرٕ، چھُنہ آسان، امام صاحب کی ضرورت ہے، چندے کی ضرورت ہے، یا باقٕے چیٖز۔ پتہ چھس، مگر یہِ گوٚو علم الیقیٖن۔ وۄنۍ ییٚلہِ اِنسان آو مسجد پاکس، دِژٕن ہیٚرِ بۄن نظر، پتہٕ گٔنٛزرایَن دارِ تہِ دروازٕ تہِ، یہِ گوٚو عین الیقیٖن۔ کیٛاہ؟ عین چھِ ونان أچھن، امیُک معنی گوٚو پننیو أچھو سۭتۍ وٕچھُن، تمہِ پتہٕ تتھ پٮ۪ٹھ پژھ۔ علم الیقیٖن کھۄتہٕ چھِ زیادٕ درجہٕ کتھ؟ عین الیقیٖنس۔ عین الیقیٖنس پتہٕ چھُ بیٛاکھ یقیٖن تہِ کِتابن منٛز لیکھِتھ، قرآن پاکس منٛز تہِ چھُ حق الیقیٖن۔ کیٛاہ؟ حق الیقیٖن۔ اَسہِ ترِ ہا نہٕ فِکرے یہِ، مگر علماء کرامن کٔرِن اللہ تعالیٰ عمرِ برکت، تِمو دِژ مثال۔ کیٛاہ دِژٕکھ؟ تَمہِ سۭتۍ توٚر سیوٚد فِکرِ، یعنی کُنہِ حدس تام آو سمجھ، نتہٕ چھَنہٕ حق الیقیٖنٕچ پتہ۔ تِمو فرمو، مسجد پاکس متعلق ٲسۍ معلوٗمات، یہِ گوٚو علم الیقیٖن۔ پتہٕ آو ہیٚرِ بۄن دِژٕن نظر، وٕچھِن صف کۭتیاہ چھِس، أکِس صفس منٛز کۭتیاہ افراد چھِ واتان، اور باقٕے چیٖز وٕچھِن، رنٛگ روغن دِتنس سٲرٕے نظرہ، پوٗرٕ تھوٚوُن ذہنس منٛز۔ یہِ گوٚو عین الیقیٖن۔ حق الیقیٖن چھُس نہٕ کینٛہہ۔ حق الیقیٖن کٔمِس چھُ؟ ییٚمۍ یتھ زوٚل کھوٚنمُت آسہِ پانے۔ سُہ وَنہِ یتھ کوتاہ سوٚن چھُ زوٚل، سُہ وَنہِ یتھ شِشتٕر کیٛاہ چھُس ترٛوومُت تَلہٕ، کۭتیاہ کوینٹل چھِس ترٛٲومٕتۍ۔ یُس یہِ وَنہِ کہِ یِم سیرِ کَتہِ چھِ اَنِمَژٕ، تِمن سیرٮ۪ن ریٹ کیٛاہ ٲس، چھان کَتیُک اوس، دٔسِل کَتیُک اوس، تٔمِس موٚزوٗرۍ کۭژاہ ٲس، ٹھیکس پٮ۪ٹھ اوسا کِنہٕ امٲنی اوس، یہِ لٔکٕر کَتہِ چھِ اَسہِ أنمٕژ، اَتھ کیٛاہ ریٹ ٲس، تِم بناون وٲلۍ کَتِکۍ ٲسۍ، یِم چُٹکہِ کَتہِ چھِ أنمٕژ، یِم تھپہٕ کَتہِ چھِ أنمٕژ، یہِ رنٛگ کٔمِس چھُ ہیوٚتمُت، یہِ سورُے یُس تفصیٖل وۄنۍ رَژھِ رَژھِ، ییٚمہِ مسجد شریٖف بننہٕ برونٛٹھ کیٛاہ اوس ییٚتٮ۪ن؟ ڈوٗنٛکُل اوسا؟ خٲلی مٲدان اوسا؟ کٲنٛسہِ چھا یہِ زٔمیٖن وقف کٔرمٕژ کِنہٕ اَمہِ برونٛٹھ تہِ اوس؟ یُس یہِ سٲرٕے تفصیٖل ہیٚکہِ ؤنِتھ، اَمیُک معنی گوٚو یَتھ مسجد پاکس متعلق تٔمِس حق الیقیٖن۔ کیٛاہ چھُ؟ ؤنۍ تو، عین الیقیٖن وول ہیٚکیٛاہ حق الیقیٖن وٲلِس مُقابلہٕ کٔرِتھ؟ کَتہِ کَرٮ۪س؟ توے چھُ نعت خوانن ووٚنمُت نعتس منٛز، یا نبی حق الیقینس بو لگے۔ کیٛاہ؟ حق الیقین گوٚو ییٚلہِ کُنہِ چیٖزٕچ کُناہ، تَمیُک موٗل، تَمیُک اکھ اکھ پیوٗنٛت، تَمِچ تفصیٖلات، سورُے کینٛہہ یَتھ باخبر آسہِ۔ معلوٗم سپدیو ییٚلہِ معراجس تشریٖف نیوٗ رسول اللہ صلی اللہ علیہ وسلم، عین الیقین تہِ کوٚرہکھ عطا، حق الیقین تہِ کوٚرہکھ عطا۔ بیٚیہِ چھُ حضرت مجدد الف ثانی رحمتہ اللہ لیکھان، فرماوان، یُس لا الہ الا اللہ چھُ، کیٛاہ چھُ؟ یہِ اوس نا اَمہِ برونٛٹھ تہِ؟ فرمووُکھ، توٚتام اوس تَمیُک ظہوٗر گژھان۔ ابراہیم علیہ السلام وقتس منٛز تہِ گوٚو تَمیُک ظہوٗر۔ کَمیُک؟ لا الہ الا اللہ۔ بلکہِ سٮ۪ٹھاہ ظہوٗر گوٚو تَمہِ ساتہٕ، کیٛازِ تِمن پیوٚو زبردست لَڑ کَرُن بُت پرستن سۭتۍ تہِ اور آفتاب پرستن سۭتۍ تہِ، اور یِم تارکن ٲسۍ پوٗجا کران، تِمن سۭتۍ۔ چھُنہ مناظر لیکھِتھ قرآنِ پاکس منٛز؟ فرمووُکھ، تِمو کٔرۍ شرکٕکۍ دروازٕ بنٛد، مگر فرمووُکھ، کامل ظہوٗر گوٚو تَمہِ ساتہٕ لا الہ الا اللہ، ییٚمہِ ساتہٕ تشریٖف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کامل ظہوٗر گوٚو تَمہِ ساتہٕ لا الہ الا اللہ۔ تَمِکۍ تمام انوارات برکات آے، یکدم گٔے تِم ظٲہِر۔ اور قرآن پاکس منٛز چھُ آیہ کریم، اتھ پٮ۪ٹھ چھُ علماء کرامو اکھ اکھ کتاب لیٚچھمٕژ۔ کیٛاہ؟ بیٚیہِ دوٚپُکھ، أسۍ نسا ہیوٚک نہٕ امیُک حق ادا کٔرِتھ۔ الله نور السماوات والأرض مثل نوره كمشكاة، مثل نوره كمشكاة فيها مصباح، المصباح في زجاجة، الزجاجة كأنها كوكب دري يوقد من شجرة مباركة۔ زیوٗٹھ آیت برونٛٹھ تام۔ اتھ منٛز اللہ تعالیٰ فرمان، الله نور السماوات والأرض۔ اللہ تعالیٰ چھُ نوٗر آسمانُک تہٕ مثل نوره كمشكاة۔ تہنٛدِ نوٗرٕچ مثال چھِ تمہِ طاقچٕچ مثال۔ برونٛٹھ ٲسۍ طاقچ بناوان، ییٚتٮ۪ن ٲسۍ بناوان لبہِ منٛز، طاقچ چھِ ٲسۍ بناوان، تتھ منٛز ٲسۍ تھاوان ژونٛگ۔ چوٗنٛکہِ اتھ چھِ شےٚ طرف آسان، اوپر نیچے تہِ، بیٚیہِ گوٚو داییں باییں، آگے پیچھے۔ پانٛژھ طرف چھُ بنٛد آسان، اکھ طرف چھُ آسان یَلہٕ۔ یہِ گوٚو مِشکات۔ کیٛاہ گوٚو؟ اتھ مِشکاتس منٛز چھُ ژونٛگ۔ اکھ گوٚو خٲلی تھاوو ژونٛگ، بیٛاکھ گوٚو چُمٕنۍ تہِ تھاووس۔ کیٛاہ؟ اللہ تعالیٰ فرماوان، میانہِ نوٗرٕچ مثال چھِ كمشكاة۔ کیٛاہ؟ تمہِ طاقچٕچ مثال۔ فيها مصباح۔ تتھ منٛز چھُ ژونٛگ۔ المصباح في زجاجة۔ مگر سُہ ژونٛگ چھُنہٕ یِتھَے کٲٹھۍ ژونٛگُے یوت تھوٚمُت کینٛہہ، بلکہِ سُہ چھُ تھوٚمُت قندیٖلس منٛز۔ کتھ منٛز؟ شیٖشس پٮ۪ٹھٕ چُمٕنۍ۔ کیٛاہ؟ في زجاجة، الزجاجة كأنها كوكب۔ یُس حظ سُہ زجاجہ چھُ، یُس سُہ شیٖشہٕ چھُ، سُہ چُمٕنۍ چھُ، سُہ ہسا چھُ، مٲنۍ تو، تارُک۔ کیٛاہ؟ كوكب دري۔ مگر تیُتھ تارُک یُس مۄختص بنوومُت پروردگارن۔ کتھ؟ لالہٕ پھٔلِس۔ يوقد من شجرة مباركة۔ تتھ منٛز یُس تیٖل چھُ، سُہ چھُنہٕ عام تیٖل کینٛہہ، ڈیزل، پیٹرول، میٚژِ تیٖل نہ، سُہ چھُ مُبارک درختہٕ منٛز اوٚنمُت کٔڑِتھ۔ کمہِ منٛز؟ زیتوٗنہ۔ سُہ چھُ زیتوٗنُک۔ کمیُک؟ مگر سُہ کُل چھُنہٕ عام کُل کینٛہہ، لا شرقية ولا غربية۔ سُہ کُل چھُ تتٮ۪ن، نہ چھُ مشرقس کُن، نہ چھُ مغربس کُن۔ سُہ چھُ منٛزٕ باغ، تتھ چھُ دۄہس تاپھ پٮ۪وان۔ صُبحس یُتھُے آفتاب کھسان تہٕ پیوس تاپھ۔ یوٚتام نہٕ آفتاب لوسان، توٚتام چھُ آسان کتھ منٛز؟ کتابن منٛز چھُ لیکھِتھ، اگر زیتوٗنُک کُل یِژھِ جایہِ آسہِ، تتھ چھُ آسان سٮ۪ٹھاہ اعلیٰ درجُک تیٖل۔ کیٛاہ؟ اس لیے فرموو، لا شرقية ولا غربية، يكاد زيتها، يكاد زيتها يضيء۔ اللہ تعالیٰ فرماوان، یُس اتھ منٛز تیٖل چھُ، یہِ چھُ پٮ۪وان زالُن۔ تُج ہاوس تیٚلہِ دزِ۔ مگر فرماوان کہِ باسان چھُ یہِ تیٖل چھُ تیوٗتاہ صاف و شفاف، تیوٗتاہ چھُ یہِ بہتریٖن اعلیٰ درجُک، باسان چھُ کہِ تُجہِ روٚستُے دزِ یہِ پانے۔ يكاد زيتها يضيء ولو لم تمسسه نار، نور على نور، نوٗرس پٮ۪ٹھ نوٗر، نوٗرس پٮ۪ٹھ۔ يهدي الله لنوره من يشاء۔ اللہ تعالیٰ فرماوان کہِ ییٚمِس یژھِ تٔمِس ہاوٕ بہٕ امہِ نوٗرٕچ وتھ۔ شارحیٖنو چھُ لیوٚکھمُت، یہِ چھُ اللہ تعالیٰ فرماوان كمشكاة، سیٖنہٕ، طاق، طاق چھِ کیٛاہ؟ اتہِ چھُ مُراد سیٖنہٕ مُبارک رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ كمشكاة، یعنی تمہِ نوٗرٕچ مثال اگر ژھانٛڈٕنۍ چھو، سُہ نوٗر کتہِ میلہِ؟ سُہ گوٚو سیٖنہٕ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ فيها مصباح، تتھ منٛز چھُ مصباح، تِہُنٛد دِلہِ مُبارک۔ کیٛاہ؟ فيها مصباح، المصباح في زجاجة۔ تتھ دِلہِ مُبارکس چھُ پٮ۪ٹھٕ بیٛاکھ شیٖشوٗ قندیٖل کٔرِتھ۔ کیٛاہ چھُس کٔرِتھ؟ سوال اتھ منٛز فرمووُکھ کہِ تُجہِ برونٛٹھٕے چھُ باسان، سُہ ما دزِ پانے، روشن گژھِ پانے۔ امیُک معنی گوٚو، وحی نٲزِل گژھنہٕ برونٛٹھٕے۔ کیٛاہ؟ برونٛٹھٕے اوس بالکل قریب کہِ تِم فرماین پانے کہِ اللہ تعالیٰ چھُ وحدہ لا شریک، مگر حُکمس ٲسۍ پرٛاران۔ کتھ؟ چوٗنٛکہِ اخلاق، آداب، کمالات، تِم ٲسۍ وحی نٲزِل گژھنہٕ برونٛٹھ تہِ تمہِ اندازٕکۍ۔ بہرحال فرمووُکھ کہِ واقعہ آو پیش کمیُک؟ معراج شریفُک۔ کرُن کیٛاہ چھُ؟ فرمووُکھ، اوٚتانۍ اوس علم الیقین۔ کیٛاہ اوس؟ وۄنۍ ییٚلہِ واپس تشریف اوٚنُکھ معراج پٮ۪ٹھ، فرمووُکھ، اے صحابہ، اے، اسہِ وُچھ جنت۔ کیٛاہ؟ اسہِ وُچھ دوزخ، اسہِ وُچھ سَتھ آسمان، اسہِ وُچھ سدرۃ المنتہیٰ، اسہِ وُچھ عرش مجید، یہِ سورُے وُچھ۔ تٔمۍ فرموو، اے صحابہ، بلکہِ تمام انبیاء علیہم الصلوۃ والسلامن کٔر اَسہِ امامت تہِ۔ کیٛاہ کٔرٕکھ؟ یِژھ جماعت چھَنہٕ نہ کائناتس منٛز امہِ برونٛٹھ گٔمٕژ زانٛہہ، نہ گژھِ زانٛہہ۔ نہ؟ کیٛازِ؟ نہ حظ، یتھ منٛز کٲنٛسہِ ولی خدایس تہِ اجازت آسہِ نہٕ کینٛہہ۔ عام مُسلمانن چھنہٕ بالکل نہٕ کٕہٕنۍ۔ کیٛاہ؟ یہِ ہسا گژھِ انبیاء علیہم الصلوۃ والسلامٕے یوت گژھن آسٕنۍ۔ اور امامت کُس کرِ؟ سید المرسلین، امام المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تمام ٲسۍ آمٕتۍ۔ یہِ نماز کِژھ آسہِ؟ عجیب غریب نماز آسہِ۔ گوٚو کائناتس منٛز یِژھ نماز گٔمٕژ زٕہٕنۍ۔ کیٛازِ باقیو انبیاء علیہم الصلوۃ والسلامو پجہِ نماز، پٔتۍ کِنۍ ٲسِکھ پنٕنۍ اُمتی۔ کٕم ٲسِکھ؟ نبی کریم صلی اللہ علیہ وسلمو پرنٲو نماز، پٔتۍ کِنۍ ٲسِکھ صحابہٕ صٲب، تِم تہِ مُبارکٕے۔ مگر یہِ نماز ٲس سُہ، غیر انبیاء اوس نہٕ اتھ منٛز کٕہٕنۍ، غیر انبیاء اوس نہٕ، اور غیر حاضر تہِ اوس نہٕ کٕہٕنۍ، غیر حاضر تہِ اوس نہٕ۔ تمام انبیاء علیہم الصلوۃ والسلام۔ اور دوستو، امامت ٲسۍ کران حضرت رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ عجیب غریب نماز آسہِ ہے۔ اس لیے فرمووُکھ کہ ییٚمِچ أسۍ دعوت دِوان ٲسۍ، کیٛاہ؟ پروردگارن فرموو گویا، اے سانہِ نبی کریم صلی اللہ علیہ وسلم، اوٚتام ٲسِو تُہۍ فرماوان اُمتس، مےٚ بوٗز، مےٚ نِش آو پیغام، مےٚ سوٗز پروردگارن کیٛاہ؟ شیٚچھ۔ وۄنۍ فرمٲیُکھ، اے میانیو اُمتیو، میانیو صحابہٕ صٲبو، اسہِ ہا وُچھ، اسہِ خوابس منٛز نہٕ کینٛہہ، بیدٲری منٛز۔ اس لیے کوتاہ ایمان گژھِ مقتدیس، أمِس اُمتِس مضبوٗط آسُن، گژھِ نا آسُن۔ اگر کانٛہہ ونہِ یا شیطان ترٛایہِ دِلس منٛز، دَپہِ، ہتا، ژےٚ کتہِ چھُتھ وُچھمُت ستھ آسمان؟ ژےٚ کتہِ چھُتھ وُچھمُت عرشِ کُرسی؟ ژےٚ کتہِ چھُتھ وُچھمُت یہِ ہسا جنت تہٕ جہنم؟ ژٕ چھُکھ بٔلۍ مانان، ژےٚ کیٛاہ دٔلیٖل چھے؟ ہُہ دَپہِ ہے، مےٚ نے وُچھمُتٕے چھُ۔ تٔمِس چھُ علماء کرام فرماوان، تٔمِس دٔپۍ زِ، آ، مےٚ نہ چھُنہٕ وُچھمُت کینٛہہ، یہِ چھُ سورُے وُچھمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہُنٛد بہٕ اُمتی چھُس، یِہُنٛد بہٕ، تِہُنٛد وُچھُن گوٚو میون وُچھُن، تِہُنٛد وُچھُن گوٚو۔ أتھۍ چھِ وَنان ایمان، تصدیق ما جاء به النبی صلی اللہ تعالیٰ علیہ وسلم۔ جنتٕے یوت وُچھُکھ نہٕ کینٛہہ، جنتس منٛز وُچھُکھ صحابہٕ صٲبن ہٕنٛدۍ مکان تہِ۔ کیٛاہ؟ بالکل۔ فرمووُکھ، اے عمر، اسہِ وُچھ جنتس منٛز چون مکان۔ خوٗبصوٗرت کوتاہ آسہِ ہے۔ فرمووُکھ، اسہِ کریو ارادٕ اندر اژو۔ کیٛاہ؟ مگر اندر ژٲے نہٕ کینٛہہ۔ عرض کوٚرُن، کیٛاہ حض یا رسول اللہ صلی اللہ علیہ وسلم، اندر کیٛازِ نیوٗ نہٕ تشریٖف؟ فرموو، ذکرت غیرتک۔ کیٛاہ؟ ذکرت غیرتک۔ مےٚ پیوٚو چون غیرت یاد۔ تھاو سا موبایل بنٛد، ژٕ کیٛاہ تُلان ریٖل سۭتۍ؟ بیٚہہ پتھر سا۔ تھاو پتھر، تھاو پتھر، بس کتھ بوز، یورٕ چھِ 5 منٹ چھِ کُل ٹوٹل۔ ذکرت غیرتک، مےٚ پیوٚو تُہُنٛد غیرت یاد۔ تہِ کیٛاہ معنی گوٚو؟ جنتہٕ کٮ۪ن مکانن منٛز اَژِ پرٛٮ۪تھ کانٛہہ، تھاو سا بنٛد، خۄدا را دِتھ تھاو یہِ بنٛد۔ جنتہٕ کٮ۪ن مکانن منٛز اَژِ گۄڈٕ جنتی پانے، کیٛاہ اَژِ؟ یہِ کیٛاہ ییٖتیٛاہ ریٖل تُلان چھِ یِم، ژےٚ کتھ چھِ یِوان بیٛاکھ تُلُن پٮ۪ٹھَے؟ صرف بنیو یہِ فیشنا اکھ۔ جنتہٕ کٮ۪ن مکانن منٛز اَژِ پرٛٮ۪تھ کانٛہہ جنتی پانے، اَژِ جنتی۔ سوال کیٛازِ؟ نہ چھُ تورٕ چھان ژامُت، نہ چھُ دٔسِل، نہ چھُ یہِ کیٛاہ چھِ وَنان، پینلِنگ کرن وول، نہ چھُ ژامُت تورٕ نلکہٕ فِٹر تہٕ نہ چھُ ژامُت تورٕ کُس؟ بجلی وول۔ تِم مکان چھِ بنٲومٕتۍ پروردگارن پننہِ قۄدرت سۭتۍ۔ جنتس منٛز اژن جنتی، دوستو، تٔمِس چھُنہٕ یہِ ایڈریس معلوٗم کرُن کینٛہہ۔ ملٲیکن دَپن، "تَلہٕ حض مےٚ وَن تہٕ مےٚ کَتھ کوچَس منٛز چھُ یہِ، میون مکان کَتہِ چھُ؟ دٔچھُن چھا گژھُن کھووُر؟" پوٗچھنے کی ضروٗرت۔ سوال تیٚلہِ کوٚت؟ حدیث پاکس منٛز چھُ، ییٚلہِ سُہ جنتس منٛز اَژِ، تٕہٕنٛدۍ قدم پَکن تُکنُے یوکُن تٔمِس پَنُن مکان آسہِ۔ دوستو، بنا بنایا مکان۔ بیٚیہِ نہٕ کینٛہہ، ہے، بہٕ آسہٕ ہا برونٛٹھٕے پَہن آمُت، بہٕ دَپہٕ ہا پروردگارس، یہِ گوٚژھ آسُن یِتھ کٲٹھۍ، یہِ گوٚژھ آسُن یِتھ کٲٹھۍ۔ نہ، فرمووُکھ کہِ ییٚلہِ سُہ توٚتَتھ واتہِ، یہِ تٔمِس دِل یژھِ ہے، تیُتھُے آسہِ بنوومُت پروردگارن مکان۔ یعنی تٔمِس گژھِ نہٕ یہِ افسوس تہِ کینٛہہ، ہے، وۄنۍ چھُ بوٚڑ پہن، وۄنۍ چھُ لۄکُٹ پہن، یَتھ گوٚژھ آسُن ییٚمہِ یہِ دٲر ییٚتٮ۪تھ۔ بالکل نہٕ کِہیٖنۍ۔ اس کی چاہت کے مطابق، اس کی چاہت کے، تٔمِس باسہِ 100% بالکل یی اوسُس بہٕ یژھان۔ کیٛاہ؟ اور بلکہِ یہِ تٔمِس ذہنس منٛز آسہِ، تَمہِ کھۄتہٕ زیادٕ اعلیٰ درجہ آسہِ سُہ۔ اس لیے فرمووُکھ کہِ اَسہِ کوٚر ارادٕ، ژٕ گوٚژھُکھ پننِس جنتس منٛز، پننِس مکانس منٛز گۄڈٕ پانے اژُن۔ فبکا عمر، یِمے الفاظ چھِ۔ حضرت عمر فاروقس آو اوٚش بُکھ، ودُن آس، عرض کوٚرُن، "اعلیک اغار یا رسول اللہ، کیٛاہ تۄہہِ پٮ۪ٹھ کرا بہٕ غیرت؟" دوستو، یہِ تہِ وٕچھُکھ، معلوٗم سپدیو جنت چھُنہٕ وُنہِ بناونَے پروردگارس کینٛہہ، تٔمۍ تھوٚمُت سُہ بنٲیِتھ۔ اور أکِس رٮ۪وایتس منٛز چھُ، ییٚلہِ تپٲرۍ تشریٖف نیوٗ رسول اللہ صلی اللہ علیہ وسلمو، آواز آیہِ کُس تام کران کس تام سۭتۍ کتھٕ۔ کتھ کیٛاہ کران؟ دپان چھُس، ہے، بہٕ چھُس انتظارس، بہٕ چھُس انتظارس، اما تِم کر یِن؟ تِم کر؟ اورٕ آس جواب کہِ صبر کر، یِنہٕ وٲلۍ چھِ، صبر کر۔ نبی کریم صلی اللہ علیہ وسلم فرموو جبریل امین علیہ السلامس، یِم کلام کتہِ چھِ؟ یہِ آواز کِژھ چھِ؟ یہِ حض اوس جنت ونان پروردگارس، کیٛاہ؟ اے پروردگار، بے بنووتھس ژٕ، تِم جنتی کر یِن؟ کیٛاہ؟ تِم کتہِ؟ رۄبن فرموس، انتظار کر، تِم واتن، تِم مومن مرد، مومن مستورات واتن یور، تھوڑا کر انتظار، تھوڑا کر۔ پتہٕ پٔکۍ برونٛٹھ پہن، بیٛاکھ آواز آیہِ، اے پروردگار، بے بنووتھس، تِم کتہِ؟ رۄبن فرموس، صبر کر، تِم تہِ واتن اوٗرۍ۔ فرموس جبرائیل، یہِ کُس اوس یہِ کتھٕ کران؟ یہِ حظ اوس جہنم کران کتھٕ پروردگارس سۭتۍ۔ کٔمِس سۭتۍ؟ دوٚپنس، پروردگارا، یور چھُنہٕ، ژےٚ بنووتھس بہٕ تہٕ تِم کتہِ چھِ؟ یِمن عذاب کرُن چھُ ییٚتہِ، یِم ہٲنٛگلہٕ کتھ کِژھ چھِ؟ یِم شِشتٕروٗ پاڑ کتھ کِتھ چھِ؟ نہ یہِ تارکولُک لباس کتھ کیُتھ چھُ؟ آ، تِم کتہِ؟ رۄبن فرموس، صبر کر، تِم تہِ واتن، تِم تہِ واتن۔ فرمووُکھ کہِ نافرمانن چھُ پرٛاران دوزخ اور فرمان بردارن چھُ پرٛاران جنت۔ دوستو، زیادہ دیر نہیں ہے۔ اگر أزۍ راتھ کیُتھ موت یی یا دۄہلہِ یی موت، پگہٕے پٮ۪ٹھ آسہِ أمِس یہِ جنتُک معاملہٕ گوٚمُت۔ اس لیے چھُ جنت تہٕ جہنم، یِم چھِ دۄشوَے انتظارس۔ انسانس چھُ پانس تام، جنتس کُن گژھیا کِنہٕ جہنمس کُن گژھن؟ کیازِ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ جہنمٕکۍ اعمال کرِ، جنتس کتہِ گژھِ؟ جنتٕکۍ اعمال کرِ، کیازِ ترٛایس پروردگار دوزخس؟ پتہٕ وٕچھِکھ تتہِ تِم مناظر، تِمو منٛز کرٕ بہٕ اکھ زٕ عرض تہٕ بس۔ یہِ عذاب ہووُکھ تتہِ۔ کٕمن ہووُکھ؟ فرمووُکھ، یہِ حظ گژھِ تُہنٛدِس اُمتس۔ کیٛاہ؟ اُمتس۔ مثلاً، اکھ جماعت وٕچھِکھ، یِم چھِ شۄنٛگِتھ۔ کیٛاہ؟ شۄنٛگِتھ نہٕ، یِم چھِ پتھر پٲیِتھ۔ اور ملٲیِک چھِ انان پل، کوتاہ بوٚڑ تہِ زانہِ پروردگار۔ پہاڑس سُمبتھ کوتاہ، یِم چھِ أمِس پٮ۪ٹھ ترٛاوان کلس یہِ یِتھ کٲٹھۍ، یِتھ کٲٹھۍ ٹھوٗل تھاوان روڈٕ سڑکہِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ پٮ۪ٹھ دِموس 50 کِلوُن پاڑٕ دٲرِتھ پٮ۪ٹھٕ، یا بوٚڑ پل ترٛاووس کوینٹل، تتھ کیٛاہ گژھِ؟ کِہیٖنۍ روزِ نہٕ تتھ، ژیٖٹِنۍ نِیَس کٔرِتھ۔ یِتھَے کٲٹھۍ چھِ ژیٖٹِنۍ گژھان یِمن کلس۔ کیٛاہ گژھان؟ نبی کریم صلی اللہ علیہ وسلم پوٚر استغفر اللہ، فرموس، جبرائیل، یِم کٕم بدنصیٖب چھِ؟ عرض کوٚرُن، یِم حظ گٔے تُہنٛدِ اُمتٕکۍ بے نمٲزۍ۔ تُہنٛدِ اُمتٕکۍ؟ بالخصوص یِم فجرس، کلس کیٛازِ چھُکھ عذاب، زنٛگن کیٛازِ چھُکھ نہٕ؟ فرموو، نہ حظ، کلسٕے اوس نا آرام آسان، کھرٛۄکھ اوس نا کڑان۔ کتھ؟ کلس اوس آرام کران، یہِ ڈٮ۪کہٕ ترٛووُن نہٕ رۄبس برونٛٹھ کنہِ۔ دوستو، یہِ منظرے وُچھ تِمو۔ یہِ فرمووُکھ پننِس اُمتس، امہِ باوجوٗد کِتھ کٲٹھۍ کرِ انسان کوتٲہی؟ محض 5 منٹو موٗجوٗب، 10 منٹو موٗجوٗب، اڑٮ۪ن چھِ گۄڈٕنِچ رکعت چھُٹان، اڑٮ۪ن چھِ بیٚیہِ نہٕ بے نمازٮ۪ن نہٕ کینٛہہ، بے نمٲزۍ ترٛاوُکھ، ژٕ ژھُنُکھ بلایی، بہٕ چھُسو نمازِ گُزار۔ أڑۍ چھِ ونان فجر نہ چھُنہٕ یِوان کعبس منٛز کینٛہہ۔ مےٚ دوٚپ، سُہ کیٛاہ تیندوا چھا؟ سُہ کیٛاہ سٕہہ چھا؟ دَپٮ۪کھ، ہے، مےٚ گوٚو نہٕ کینٛہہ۔ اَتھ کیٛاہ چھُ؟ وۄتھ تہٕ گژھکھ۔ اوترٕ آیہِ اکھ خاتوٗن اکھ مےٚ نِش، کوٚرُن وَدُنا رُونا، وۄنۍ کیٛاہ کرو؟ اولاد دود، دوٚپُن، 25 وُہُر چھُم نیٚچوٗ۔ کٔژ؟ سِگریٹ چٹہٕ چھُس برونٛٹھ کَنہِ۔ سِگریٹ ڈَبہِ ہُنٛد نہٕ چٹہٕ، چٹہٕ چھُوا تۄہہِ تران فِکرِ؟ سُہ پیوٚٹھُس پٮ۪ٹھ تھاوان چٹہٕ۔ دوٚپُن، تَمہِ ساتہٕ آسہٕ 11 بجیمژٕ تقریٖباً۔ دوٚپُن، وُنہِ تہِ ووٚتھ نہٕ نِندرِ کِہیٖنۍ۔ ییٚلہِ وُنہِ چھُ شۄنٛگِتھ، وُنہِ چھُ شۄنٛگِتھ چھُ۔ سبحان اللہ، اَتھ چھُنہ حِسابٕے پگاہ۔ بیٛاکھ جوان آو، دوٚپُن، ہے، مےٚ چھُ بوے 1 بجہِ نِندرِ وۄتھان۔ کٔژِ؟ مےٚ دوٚپ، 1 بجے دُہچہِ 1؟ دوٚپُن، اہن حظ، آ۔ منٛزٕ گٔے زٕ ژور دۄہ، مےٚ دوٚپ، بوے سُنٛد حالا ووٚن۔ دوٚپُن، آز ووت 2:45۔ رٲژٕے نہ حظ۔ مےٚ دوٚپ، 2:45؟ مےٚ دوٚپ، پروردگار، شۄنٛگان کوتاہ چھُ؟ دوٚپُن، نہ حظ، سُہ راتس آسان ہُشارٕے۔ مےٚ دوٚپُس، راتس کیٛاہ کران؟ دوٚپُن، راتس چھُ آسان سُہ گیم گِنٛدان، پب جی کیٛاہ تام۔ دوستو، مجدد الف ثانی فرمان شیخ احمد سرہندی، اے مسلمان، کیٛاہ ژٕ ما چھِہن نعوذ باللہ اَپزٲر زانان پروردگار؟ ژٕ ما چھِہن نعوذ باللہ من ذالک، بہٕ چھُس کھوژان یہِ جملہٕ نقل کرنس، ژٕ ما چھِہن نعوذ باللہ اَپزٲر زانان محمد رسول اللہ صلی اللہ علیہ وسلم؟ ژےٚ چھی نہٕ گرینٕے پروردگار یِم دھمکی دِوان چھِ۔ وترى المجرمين يومئذ مقرنين في الأصفاد سرابيلهم من قطران وتغشى وجوههم النار۔ وترى المجرمين، اے وٕچھن والہِ، ژٕ وٕچھن نافرمان، خۄداے سُنٛد نافرمان، مقرنين في الأصفاد، سُہ آسہِ گوٚمُت زنجیٖرن اَسہِ، کیٛاہ؟ خۄدایا نجات۔ سرابيلهم من قطران، پلو لاگوس تارکولٕکۍ، کیٛاہ لاگوس؟ یہِ چھُ قرآنِ مجیدس منٛز۔ اس لیے دوستو، معراج شریفس پٮ۪ٹھ گژھِ آسُن یقین، اور یہِ تتھ منٛز وٕچھُکھ، تتھ پٮ۪ٹھ تہِ گژھِ آسُن یقین۔ یِتھے کٲٹھۍ یُس نہٕ زکوٰۃ دی، تٔمِس کیٛاہ سزا وٕچھُکھ، یُس حرام کھٮ۪وان، تٔمِس کیٛاہ سزا وٕچھُکھ، شرٲبِس کیٛاہ سزا وٕچھُکھ، اَپزٲرِس کیٛاہ سزا وٕچھُکھ، یِم سٲری سزا تہِ وٕچھِکھ، جزا تہِ وٕچھُکھ، سزا تہِ وٕچھُکھ۔ اور زندگی چھِ ختم گژھن واجیٚنۍ، سستی کٲہلی چھِ دوٗر ترٛاوٕنۍ، سستی نِش چھُ نجات موٚنگمُت رسول اللہ صلی اللہ علیہ وسلمو۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ اور یُس مےٚ دُعا پوٚر، یہِ ٲسۍزیو تُہۍ تہِ پران سٲری، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔